Assalamu alaikum. Class 9th subject General Science yet virtual class which son topic as Newton's third law and gravitation. Don kya relationship पानो है. Newton's third law yus tay pormut chu motion's manz ke to every action there is equal and opposite reaction. कि अगर अस बॉडी बेकिस बॉडी पे फोर्स अप्लाई करा ब्याक बॉडी सह वापस फर्स्ट बॉडी पे इक्वल फोर्स लगावान मगर अपोजिट डायरेक्शनस मज अगर कुन बॉडी पे फोर्स करो अप्लाई सह बॉडी ये पे फोर्स अप्लाई करा सह वापस तोड़ फोर्स करा अप्लाई अस पे तुत फोर्स यूता अस लगोमुत तथ बॉडी पे तो मगर अपोजिट डायरेक्शनस मज आम पे वन कि अगर कुन लबि बाल दिमो दरित बाल लबि पे कर फोर्स अप्लाई तो सह लब सह बाल पे अपोजिट डायरेक्शनस मज वापस बेकिस डायरेक्शनस मज तुत फोर्स अप्लाई कर यूता बाल तथ लबि पे कर वो सवाल कि अगर हस बाल लबि दरित दिवान बाल वापस बाल मज एक्सलरेशन तो मगर इस लब देवार तथ मज एक्सलरेशन वुचान कह अत क्या वजह सह गस क्लियर तो यह लॉ अप्लाई गसान ग्रेविटेशनस पे न्यूटनस थर्ड लॉ ग्रेविटेशनस पे अप्लाई गसान मिसाल के तौर पर गोडनिक दो वन कि ग्रेविटेशनल फोर्स यह म्यूचुअल फोर्स यूता बॉडी दोन बॉडीजन दरमियान ग्रेविटेशनल फोर्स यह बराबर मगर अपोजिट डायरेक्शन मिसाल के तौर पर अगर अम्बुर त्रावान जमीनस पे तथ जमीन पानस कुन खींचा सह जमीनस पे वसान सह अम्बुर ड्यू टू ग्रेविटेशनल पुल ऑफ अर्थ गो यह अर्थ फोर्स कर अप्लाई अत अम्बरस पे अकॉर्डिंग टू न्यूटनस थर्ड लॉ तेल यह अम्बुर जमीनस पे तुत फोर्स अप्लाई कर तुत ग्रेविटेशनल फोर्स अप्लाई कर यूता जमीन अम्बरस पे कोर अकॉर्डिंग टू न्यूटनस थर्ड लॉ मगर वो कि अम्बुर तथ मज एक्सलरेशन सह जमीनस कुन गसान मगर जमीन अम्बरस कुन कह अत क्या वजह तो अमुक आंसर नेरान न्यूटनस सेकंड लॉ न्यूटनस सेकंड लॉ ऑफ मोशन मज according to Newton's second law of motion, force is the product of mass and acceleration. Force is barabar asan mass into acceleration. F is equal to ma. F is equal to ma. यहाँ अगर यह equation इस वुचो m तारुन इस योर यह बनिया तेल acceleration च बराबर asan force divided by mass. Force divided by mass. A is equal to F divided by m. Acceleration बराबर force divided by mass. कोई mass inversely proportional तमें मतलब गो अगर कुन बॉडी mass ज्यादा कुन बॉडी mass ज्यादा मिसाल अगर फोर्स लगाओ बराबर दोन बॉडीजन पे अकिस बॉडी mass ज्यादा बेकिस कम गो अगर mass ज्यादा तेल एक्सलरेशन गसान कम अगर मास कम तेल एक्सलरेशन गसान ज्यादा मिसाल के तौर पर अगर जो बॉडीज निमो मिसाल निमो फुटबॉल बेक साइड निमो फुटबॉल यूत स्टून निमोन पत लगाओ यमन दोनवन पे फोर्स बराबर फोर्स करो दोनवन यमन किक वुचान फुटबॉल तथ मास कम तथ किक त्रा तथ मज एक्सलरेशन ज्यादा तथ मुकाबल अगर कई तथ मास ज्यादा तथ लगो यूत फोर्स यूता फुटबॉल मगर तथ मज कम एक्सलरेशन तमें मतलब गो यह एक्सलरेशन दारमदार मासस पे अगर मास ज्यादा एक्सलरेशन यी तेल कम कंडीशन कि फोर्स अगर बराबर थो फोर्स इनक्रीज तो डिक्रीज करो ना कह दोन बॉडीज पे करो मिसाल वन कि फोर्स करो थो कॉन्स्टेंट फोर्स करो इनक्रीज एंड डिक्रीज कि मगर मास अगर इनक्रीज कोर तेल एक्सलरेशन गसान कम मास अगर डिक्रीज कोर तेल एक्सलरेशन गसान ज्यादा तिक इनवर्सली प्रोपोर्शनल तमें मतलब गो कि वन कि अम्बरस तो बे जमीनस
ٲسۍ مُقابل کَران کہِ یِم چھِ اگر یِم دۄنوَیَن پٮ۪ٹھ اگر یِم دۄنوَے اَکھ أکِس پٮ۪ٹھ فورس برابر لگاوان چھِ تیٚلہِ کیٛازِ چھِ اَمبرِس منٛز یِوان ایٚکسَلریشَن زیادٕ تہٕ زٔمیٖنَس منٛز چھِنہٕ یِوان کِہیٖنۍ. تَتھ چھِ یِہوٚے وجہ کہِ زٔمیٖن یُس چھِ تَتھ کیٛاہ سا چھِ واریاہ زیادٕ ماس تہٕ اَمبُر یُس چھِ تَتھ چھِ واریاہ کَم ماس. اَتھ چھِ یِتھَے کٔنۍ یُس أسۍ لَبہِ ہِنٛز مِثال ٲس کَران لَبہِ تہٕ بالہِ ہِنٛز. لَبہِ چھِ آسان واریاہ زیادٕ ماس تَتھ منٛز چھِ ایٚکسَلریشَن واریاہ کَم یِوان نہ آسنَس برابر تہٕ بال یُس آسان چھِ تَتھ چھِ ایٚکسَلریشَن تَتھ چھِ ماس آسان واریاہ کَم تہٕ تَتھ منٛز چھِ ایٚکسَلریشَن یِوان زیادٕ. گوٚو تَتھ چھِ یِہوٚے وجہ تِکیٛازِ فورس چھُ برابر آسان ماس اِنٹُو ایٚکسَلریشَن یا ایٚکسَلریشَن چھِ آسان فورس ڈِوایڈ باے ماس. گوٚو اَتہِ چھِ آسان ماس اِنؤرسلی پرٛپوشنَل. گوٚو تَوَے چھِ أسۍ وٕچھان کہِ أرٕتھ یُس چھِ تَتھ منٛز چھِ ایٚکسَلریشَن یِوان کَم واریاہ کَم نہ آسنَس برابر تہٕ بالہِ منٛز چھِ یِوان ایٚکسَلریشَن زیادٕ. تہٕ وٕچھنہٕ چھِ آمُت یُس تہِ اوٚبجَکٹ أسۍ زٔمیٖنَس پٮ۪ٹھ ترٛاوان چھِ یُس زٔمیٖنَس کُن یِوان چھِ کھِنٛچنہٕ زٔمیٖنَس نزدیٖک تَتھ منٛز چھِ ایٚکسَلریشَن یِوان 9.8 میٖٹر پر سیٚکنٛڈ سُکیر. مطلب گوٚو یُس یہِ بال چھِ اَمبُر یُس چھِ أسۍ مِثال دِژے اَسہِ تَتھ منٛز چھِ ایٚکسَلریشَن یِوان 9.8 میٖٹر پر سیٚکنٛڈ سُکیر. تہٕ مگر اگر أسۍ وٕچھو أرتھَس منٛز کۭژاہ ایٚکسَلریشَن چھِ یِوان أرتھَس منٛز چھِ یِوان ایٚکسَلریشَن اَمہِ اَمرِکۍ گرٛیوِٹیشنَل پُل سۭتۍ 1.63 اِنٹُو 10⁻⁻24 میٖٹر پر سیٚکنٛڈ سُکیر. گوٚو یہِ چھِ واریاہ کَم نیگلیجِبٕل چھِ یہِ نہ آسنَس برابر چھِ تَوَے چھِنہٕ أسۍ ہٮ۪کان یہِ اوٚبزٔرٕو کٔرِتھ کینٛہہ. نَتہٕ چھِ زٔمیٖنَس منٛز تہِ ایٚکسَلریشَن چھِ یِوان مگر واریاہ کَم نہ آسنَس برابر. گوٚو تَوَے چھِنہٕ أسۍ وٕچھان زٔمیٖن اَمرِس کُن گژھان کینٛہہ تِکیٛازِ أسۍ چھِ وٕچھان تَتہِ کہِ زٔمیٖنَس چھُ ماس واریاہ زیادٕ فورس چھُ دۄنوَیَن پٮ۪ٹھ برابر لگان. یوٗتاہ فورس اَمبرِس پٮ۪ٹھ لگان چھِ تیوٗتُے فورس چھُ لگان زٔمیٖنَس پٮ۪ٹھ تہِ مگر ماس چھُ زٔمیٖنَس واریاہ زیادٕ تَوَے چھِ تَتھ منٛز ایٚکسَلریشَن یِوان واریاہ کَم. تَتھ مُقابل اگر أسۍ اَمبُر نِمون تَتھ منٛز تَتھ چھُ آسان ماس واریاہ کَم تَوَے چھِ تَتھ منٛز ایٚکسَلریشَن یِوان زیادٕ. گوٚو تَتھ چھِ یِہوٚے وجہ تِکیٛازِ ایٚکسَلریشَن چھِ برابر آسان فورس ڈِوایڈ باے ماس. گوٚو اَمہِ سۭتۍ گوٚو اَسہِ یہِ کٕلیَر وۄنۍ کہِ یُس تہِ اوٚبجَکٹ أسۍ زٔمیٖنَس پٮ۪ٹھ وٕچھان چھِ تَتھ اوٚبجَکٹَس تہٕ زٔمیٖنَس درمیان چھِ برابر گرٛیوِٹیشنَل فورس آسان یا أسۍ وَنو یِتھ کٔنۍ کہِ یوٗتاہ سُہ اوٚبجَکٹ زٔمیٖنَس پٮ۪ٹھ گرٛیوِٹیشنَل پُل لگاوان چھِ تیوٗتُے چھِ زٔمیٖن تہِ تَتھ اوٚبجَکٹَس پٮ۪ٹھ گرٛیوِٹیشنَل پُل لگاوان مگر تِمَن چیٖزَن منٛز چھِ أسۍ ایٚکسَلریشَن کَران محسوٗس وٕچھان تہٕ زٔمیٖنَس منٛز چھِنہٕ کَران أسۍ محسوٗس سُہ کینٛہہ. تَتھ چھِ یِہوٚے وجہ کہِ زٔمیٖنَس چھُ واریاہ زیادٕ ماس آسان تَتھ منٛز چھُ تَوَے چھِ تَتھ منٛز واریاہ کَم ایٚکسَلریشَن یِوان. تہٕ یِتھ کٔنۍ چھِ أسۍ وٕچھان کہِ وۄنۍ ہٮ۪کو أسۍ ؤنِتھ کہِ اگر ہسا اَمبُر تہٕ بیٚیہِ زٔمیٖن اَکھ أکِس پٮ۪ٹھ برابر گرٛیوِٹیشنَل پُل لگاوان چھِ گرٛیوِٹیشنَل فورس لگاوان چھِ اَمبُر کیٛازِ چھِ زٔمیٖنَس کُن گژھان تہٕ زٔمیٖن کیٛازِ چھِنہٕ اَمبرِس کُن یِوان کینٛہہ. تہٕ یہِ گوٚو اَسہِ کٕلیَر یہِ